آتھوار کٲلۍ کٮ۪تھ آسہِ ییٚتے ظہر پرُن۔ تمام مسلمانن یِمن یُہُس حجس چھُ گژھُن، چاہے مرد چھِ، مستورات چھِ، یِم یژھن مےٚ گژھِ برونٛٹھس دیُن رب العالمین توفیق، تِم تہِ انن تشریف انشاءاللہ۔ ییٚلہِ تُہۍ اللہ تعالیٰ سٕنٛدِس گرس منٛز یِیِو حجٕچ تربیت رٹنہٕ خٲطرٕ، برونٛٹھس دِیہِ یُہُس نہ گژھن والٮ۪ن طاقت پروردگار انشاءاللہ۔ ظہر پرو ییٚتھی، صرف آسہِ انشاءاللہ العزیز 1:45 پٮ۪ٹھ آسہِ، 1:30 بجے پٮ۪ٹھ گژھِ شروع، 1:45 پٮ۪ٹھ آسہِ تربیت، 1:30 بجے گژھِ انشاءاللہ تربیتُک پروگرام تلاوتہٕ سۭتۍ شروع۔ یہِ روزِ مختصر تہٕ جامع 3:30، 4 بجے تامتھ۔ زٕ عٲلم آسن اتھ اندر انشاءاللہ العزیز، تِم کرن مختصر انشاءاللہ بیٚیہِ جامع تربیت تعلیٖم پیش۔ یہِ کیازِ چھِ کرٕنۍ؟ تِمو فرمو پانے، "خذوا عنی مناسککم"، مےٚ نِش ہیٚزیو حجٕکۍ مناسک۔ یِم مناسک کِتھ پٲٹھۍ چھِ نکھٕ والٕنۍ؟ امہِ خٲطرٕ چھُ گۄڈٕنیتھ علم حٲصِل کرُن۔ العلم قبل القول والعمل، علم چھُ لٲزمی عمل کرنہٕ برونٛٹھ، کلام کرنہٕ برونٛٹھ۔ یا حج کِتھ پٲٹھۍ بنہِ حج مبروٗر، یِم سٲری چیٖز یِن ہیٚچھناونہٕ آتھوارِ دۄہ یتھ جامع مسجد اندر انشاءاللہ نمازِ ظہر پٮ۪ٹھ نمازِ عصرس تام انشاءاللہ۔